آز اَنو وارِ منٛزٕ بیٛاکھ اَکھ سونٛتہٕ سبزی۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو پسیٖد سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظ امانَس منٛز۔ بہٕ درٛایَس پنٛنہِ آنٛگن وارِ منٛز تہٕ ماشاء اللہ، ماشاء اللہ، اَتہِ وٕچھتو ہَنٛدِ کیٛاہ چھِ برجستہٕ پھُلے تہٕ ہَنٛد چھِ آمٕژ گرٛکِتھ۔ ہَنٛدِ پوش چھِ سٮ۪ٹھاہ خوٗبصوٗرت تہٕ مٲرۍ موٚنٛد آسان۔ اَتھ ہَنٛدِ پوشَس تہِ چھِ میڈِسنل ویلیو۔ وۄنۍ کَڑٕ بہٕ ہَنٛد تہٕ ہَنٛدِ مُتعلِق کَرٕ بہٕ تۄہہِ سۭتۍ مٔزیٖد تہِ کینٛہہ کَتھٕ شیئر۔ وٕچھتو ہَنٛدِ زرٛنٛڈ کیُتھ چھُ آسان، مٲرۍ موٚنٛد تہٕ شوٗبدار۔ اَتھ ہَنٛدِ چھِ کینٛہہ لُکھ باغہٕ ہَنٛد، کینٛہہ لُکھ پوشہٕ ہَنٛد، کینٛہہ مٲدان ہَنٛد تہٕ کینٛہہ چھِ اَتھ جنٛگلۍ ہَنٛد وَنان۔ وۄنۍ گوٚو، پَتہٕ وَتہٕ اوس لُکَن ہُنٛد خیال زِ یہِ ہَنٛد چھَنہٕ یِوان وَونہٕ، بلکہِ یہِ چھِ کھسان پانہٕ، یعنی کہِ قُدرتی طور، تہٕ اَمیُک بیول چھُنہٕ یِوان وَونہٕ۔ مگر اَکہِ دۄہ کوٚر مےٚ اَتھ پٮ۪ٹھ تجرُبہٕ تہٕ مےٚ ووٚو اَمیُک بیول تہٕ مےٚ چھِ یہِ ہَنٛد تَمے کِنۍ پنٛنہِ گَرِ نیران۔ وۄنۍ گوٚو، یہِ بیول چھُ آسان اَکی لَٹہِ وَوُن تہٕ پرٛٮ۪تھ ؤری چھُ اَتھ پَتہٕ پانَے ہَنٛد کھسان۔ مےٚ ٲس پنٛنہِ آنٛگن وارِ منٛز پرٛٮ۪تھ کانٛہہ ویرایٹی سبزیَن ہٕنٛز آسان، وۄنۍ گوٚو، یہِ ہَنٛد ٲس نہٕ آسان کینٛہہ۔ تہٕ مےٚ کوٚر پَتہٕ اَکہِ دۄہ تجرُبہٕ، مےٚ أنۍ بازرَے ہَنٛد تہٕ تَتھ یِم ہَنٛدِ پوش ٲسۍ، تِمَے چھٔکۍ مےٚ یَتھ زٔمیٖنَس منٛز۔ یِمَن ہَنٛدِ پوشَن چھُ بَنان یہِ پھَمبہٕ پوشُے، یُس تُہۍ مےٚ برونٛٹھ کَنہِ وٕچھان چھِو۔ یہِ أتھۍ منٛز چھُ بیول آسان، یُس زَن زیُر ہیوٗ چھُ آسان، سُے بیول چھُ وَوُن اَکہِ پھِرِ، پَتہٕ کھسہِ دۄہَے پانَے ہَنٛد۔ شُکُر خۄداوندِ کریٖمَس کُن۔ تَمہِ ساتَن کوٚر مےٚ دُعا تہٕ اللہ تعالیٰ ہَس کُن کوٚرُم عرض، خۄداے سوز تہٕ مےٚ تہِ پنٛنہِ گَرِ یہِ ہَنٛد، تِکیٛازِ یہِ ہَنٛد چھِ مےٚ سٮ۪ٹھاہ پَسنٛد۔ اللہ تعالیٰ ہَس کُن چھِ لاکھ لاکھ شُکُر زِ تَنہٕ پٮ۪ٹھ چھِ میٛانہِ وارِ منٛز یہِ پوشہِ ہَنٛد تہِ نیران۔ اَتھ ہَنٛدِ کُن وٕچھتھٕے چھِ میون دِل وَلسَنَس یِوان۔ بہٕ چھَس سٮ۪ٹھاہ خۄش گژھان۔ ییٖژاہ ہَنٛدِ ہَن مےٚ ضوٚرَتھ ٲس، تیٖژاہ ہَن کٔڑ مےٚ أتھی، کٔڑٕم ژٲرِتھ تہِ صاف شفاف پٲٹھۍ۔ ماشاء اللہ، ماشاء اللہ۔ وۄنۍ کَڑو اَتھ ہَنٛدِ چھۄکہٕ ہَن زٕ ژور تہٕ بہٕ کَرٕ ہَنٛدِ مُتعلِق مٔزیٖد تہِ تۄہہِ سۭتۍ کینٛہہ کَتھٕ شیئر۔ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو ویٖڈیو ٲخرَس تام تہٕ ییٚمہِ ویٖڈیوُک تُلِو فٲیدٕ۔ برٛونٛہہ کالہِ پٮ۪ٹھ ٲس یہِ ہَنٛد یِوان خصوٗصاً لوسَن دِنہٕ، باقٕے لُکھ تہِ چھِ اَتھ ٲسمٕتۍ کھٮ۪وان۔ وۄنۍ گوٚو، لوسہِ چھِ ٲسمٕتۍ خصوٗصاً یہِ ہَنٛد دِوان، مگر نِجہِ نہٕ کینٛہہ، ہۄکھنٲوِتھ۔ ہوٚچھ ہَنٛد تہٕ ٹھوٗل یا ہوٚچھ ہَنٛد تہٕ کۄکُر، ہوٚچھ ہَنٛد تہٕ ماز چھِ لوسہِ خٲطرٕ اوسمُت خصوٗصاً رَننہٕ یِوان، تِکیٛازِ اَتھ ہَنٛدِ منٛز چھِ وٲفِر مقدارَس منٛز آیرن۔ یہِ چھِ اِنسانَس جسمٲنی کمزوری دوٗر کران۔ اَمہِ علاوٕ چھِ یہِ واریاہَن دادٮ۪ن دوا، یعنی کہِ کولیسٹرال TG آسہِ اِنسانَس، یا اَمہِ علاوٕ چھِ وَنان مٲہِر زِ یہِ چھِ ہارٹہٕ خٲطرٕ، لِورٕ خٲطرٕ تہِ سٮ۪ٹھاہ مُفیٖد۔ وۄنۍ گوٚو، کُلہُم پٲٹھۍ وَنہٕ بہٕ، یہِ چھِ اِنسٲنی صحتہٕ خٲطرٕ کٲفی مُفیٖد تہٕ پرٛٮ۪تھ کٲنٛسہِ پَزِ یَتھ سونٛتہٕ کالَس منٛز یہِ ہَنٛد کم سے کم دۄیہِ ژورِ لَٹہِ کھیٚنۍ۔ ہَنٛدِ کٔڑۍ مےٚ چھۄکہٕ ہَن زٕ ژور تہٕ اَمہِ پَتہٕ لٲج مےٚ یہِ ہَنٛد سِوٕنۍ۔ چوٗنٛکہِ یہِ ہَنٛد چھِ مےٚ رَنٕنۍ کۄکرَس سۭتۍ تہِ، اس لیے کَرَن بہٕ یَپٲرۍ کِنۍ ییٖتِس کالَس کۄکَر پوٚت تہِ تیار، یعنی کہِ یِم کۄکَر تان تہِ تھاووکھ تانٮ۪تھ تٔلِتھ تہٕ ییٖتِس کالَس یِیہِ ہَنٛد تہِ سِونہٕ۔ ییٚتٮ۪ن کَرٕ بہٕ پنٛنٮ۪ن سارنٕے ویورَن ہُنٛد تہہِ دِلہِ شُکریہ، یِم سانہِ ویٖڈیو چھِ وٕچھان، لایک چھِ کَران تہٕ باقیَن سۭتۍ تہِ چھِ شیئر کَران۔ جان جان کمنٹ لیکھِتھ چھِ ذایقہ کشمیٖری کِچنَس لول بَران۔ اللہ تعالیٰ بٔرِن تۄہہِ سارنٕے لول۔ یَپٲرۍ کِنۍ آو اَکہِ اَندٕ کۄکُر تَلنہٕ تہٕ وۄنۍ دیُت مےٚ اَتھ بیٚکہِ اَندٕ تہِ پھیُر تہٕ یِتھٮ۪ن چھِ مےٚ تٔمِس کسٹمرَس باپَتھ یِم میسیج دِنۍ، ییٚمۍ اَسہِ ماسیمَس منٛز آنچار اوس آرڈر کوٚرمُت، لیکِن فون نمبر اوسُن نہٕ لیوٗکھمُت کینٛہہ۔ تَسٕنٛدِس میسنجرَس پٮ۪ٹھ چھُنہٕ کُنہِ تہِ میسیج جواب یِوان۔ أسۍ چھِ تٔمِس بار بار فون نمبر منٛگان، تورٕ چھُنہٕ کٕہٕنۍ تہِ جواب یِوان۔ یہِ آرڈر اوس اَسہِ سرینگرٕ پٮ۪ٹھ آمُت۔ اگر تِمن تام یہِ ویٖڈیو واتہِ، تِم ہٮ۪کن اَسہِ واٹس ایپ نمبرس پٮ۪ٹھ میسیج کٔرِتھ، سُے ڈِٹیل دِنۍ، بیٚیہِ وَنن تَتھ فیس بُک پیجَس پٮ۪ٹھ کیٛاہ اوس تِمن ناو، تہٕ أسۍ کَرو تِہُنٛد امانت تِمن واپس، یا تِم آنچارے نیٖتن یا تِم پیمٮ۪نٛٹ نیٖتن واپس۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان زِ کۄکُر تھوٚو مےٚ تٔلِتھ۔ وۄنۍ کوٚر مےٚ یَتھ ہَنٛدِ گیس بنٛد تہٕ یہِ تُج مےٚ اَمہِ آبہٕ منٛزٕ چیٖرِتھ تہٕ ترٛٲوٕم یَتھ مِکسی ہِنٛدِس جارَس منٛز۔ بیٚیہِ ترٛٲومَس تھوڑا سا آبہٕ قطرٕ تہٕ کینٛہَن سیکنڈَن چلوو مےٚ مِکسَر تہٕ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ ہَنٛدِ ہَن کِژھ چھِ پیٖسنہٕ آمٕژ۔ یِژٕے چھِ پیٖسٕنۍ، زیادٕ پیسٹ چھُنہٕ اَتھ بَناوُن کینٛہہ۔ یہِ ہَنٛد ہٮ۪کو أسۍ نیٛامہِ منٛز تہِ دٔگِتھ، دَگان ٲسۍ اَصلی نیٛامہِ منٛزٕے تہٕ وۄنۍ چھِ آز خۄدایَن مِکسَرٕچ فیسلٹی تھٲومٕژ تہٕ اَتھ منٛز چھُ اَتھ بالکل لَگان سیکنڈ۔ یَپٲرۍ کِنۍ اوس یہِ تیٖلہٕ ہَن، یَتھ منٛز مےٚ کۄکُر توٚل، أتھۍ منٛز ترٛوو مےٚ رُہُن تہٕ بیٚیہِ ترٛوو مےٚ اَتھ منٛز گَنٛڈٕ اوٚڑ تہٕ اَتھ دِمہٕ بہٕ تٔلیُن۔ سۭتی ترٛاوٕ بہٕ یَتھ ییٚتہِ زیٖرٕ چمچہٕ اَکھ تہٕ اَمہِ پَتہٕ دِمہٕ بہٕ اَتھ بیٚیہِ کھَلَن۔ تہٕ وۄنۍ ترٛاووس یہِ سبزی اوٗرۍ، یُس مےٚ یہِ ہَنٛد چھِ پیٖسِتھ تھٲومٕژ مِکسَرَس منٛز، تہٕ دِموس بالکل اَصٕل پٲٹھۍ تٔلیُن۔ بہٕ دِمہٕ اَتھ ہَنٛدِ تٔلیُن تہٕ تۄہہِ سۭتۍ کَرٕ مٔزیٖد تہِ کینٛہہ کَتھٕ شیئر۔ برٛونٛہہ کالہِ چھِ ٲسمٕتۍ وَنان، یُس کھیٚیہِ ہَنٛد، تٔمِس گژھن مضبوٗط بنٛد، یعنی کہِ جوڑ۔ اَمیُک مطلب گوٚو، یہِ چھُ جوڑن خٲطرٕ تہِ سٮ۪ٹھٕے مُفیٖد۔ یہِ ہن چھِ اِنسانَس خوٗنٕچ کٔمی دوٗر کٔرِتھ جسمٕکۍ سٲری زہریٖلہٕ جُز جسمہٕ منٛزٕ نٮ۪بر کڑنس منٛز مدد کران، یعنی کہِ یہِ چھِ بکوَچن باپتھ تہِ سٮ۪ٹھٕے مُفیٖد۔ یپٲرۍ کِنۍ چھِو تُہۍ وٕچھان، وۄنۍ تٔلنِس دورانٕے ترٛٲے مےٚ یَتھ یِم مسالہٕ، نٮ۪صٕف تٔلیُن دِتھ لیٚدٕر، مرژٕوانٛگُن، بٲدیانہٕ، زیُر، گرم مسالہٕ، شونٛٹھ پوڈر، اَمہِ علاوٕ نوٗن۔ نوٗن چھُ آسان ترٛاونُے پرٛٮ۪تھ کُنہِ سِنِس۔ اَمہِ پتہٕ دیُت مےٚ اَتھ تیٖتِس کالس تٔلیُن، ییٖتِس کالس أمۍ تیٖل دیُت واپس، تہٕ اَتھ سۭتۍ ترٛوو مےٚ یہِ کۄکر ماز تہٕ اَتھ دِمہٕ بہٕ کھلنہٕ زٕ ترٛےٚ، یعنی کہِ یہِ چھُ رلاوُن۔ تہٕ اَمہِ پتہٕ ترٛاوٕ بہٕ اَتھ وۄنۍ رَس۔ اَتٮ۪تھ ہٮ۪کو أسۍ اَتھ نوٗن تہِ وٕچھِتھ، کَم ما گوس۔ مِکسر کِس یَتھ جَگَس منٛز مےٚ یہِ ٲس پیٖسمٕژ یہِ ہَن، تہٕ أتھۍ منٛز ٲس مےٚ ترٛٲومٕژ آب ہَن، تہٕ یہِ آب ہَن ترٛٲو مےٚ اَتھ۔ تہٕ وۄنۍ دِموس کھلَن کھلَن تہٕ تھاوون ٹھانہٕ ہَن دِتھ۔ اَمہِ پتہٕ دِموس تیٖژاہ پاکہٕ ہَن، ییٖژاہ اَتھ شوٗبہِ۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ وۄنۍ یہِ ہَنہِ ہَن تہٕ کۄکُر کیُتھ سپیشل چھُ بنیومُت۔ تہٕ اَمہِ پتہٕ کوٚر مےٚ یہِ ہنا ٹھنڈٕ تہٕ وۄنۍ تُلو أسۍ اَمہِ ہَنہِ ہُنٛد لطف بَتَس سۭتۍ۔ یَپٲرۍ کِنۍ چھُ رۄہنہٕ آنچار، بیٖٹ روٗٹ آنچار، گازرِ آنچار، یِمَن آنچارَن ہُنٛد تہِ تُلو أسۍ لطف۔ ییٚتٮ۪ن کَرٕ بہٕ تِمَن وِورَن اَکھ رِکویسٹ، یِم اَسہِ یوٗٹیوٗبَس پٮ۪ٹھ چھِ وٕچھان، مگر یوٗٹیوٗب چَنَل چھَکھ نہٕ سَبسکرایب کٔرمٕژ کینٛہہ، تِم کٔرۍتَن سٲنۍ YouTube channel subscribe, bell icon press کٔرِتھ کٔرۍتَن آل سِلیکٹ، تاکہِ یِنہٕ واجنٮ۪ن دِلچسپ ویٖڈیووَن ہٕنٛز نوٹِفِکیشن آسہِ تِمَن بر وقت واتان۔ یِتھَے کٔنۍ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان تہٕ پیج چھُکھ نہٕ فالو کوٚرمُت کینٛہہ، تِم تہِ کٔرۍتَن پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن جان جان تہٕ دِلچسپ ویٖڈیووَن ہٕنٛز نوٹِفِکیشن آسہِ تِمَن تامَتھ بر وقت واتان۔ تۄہہِ منٛزٕ ییٚمِس رۄہنہٕ آنچار آسہِ آرڈر کَرُن تہٕ سُہ ہیٚکہِ رۄہنہٕ آنچار آرڈر کٔرِتھ۔ تہٕ تھوڑا سا بیٖٹ روٗٹ تہِ چھِ وۄنۍ، تہٕ تھوڑا سا چھِ کینٛہہ گازرِ آنچار تہٕ مِکس ویج آنچار چھِ وۄنۍ کینٛہہ بٲتلہٕ۔ تُہۍ ہیٚکِو آرڈر کٔرِتھ، یُس گۄڈٕنٮ۪تھ کَرِ آرڈر، سُے ہیٚکہِ آنچار نِتھ تہٕ پَتہٕ گٔژھۍزیو نہٕ ناراض کینٛہہ۔ تہٕ کینٛہہ لُکھ چھِ وٕنہِ وَنان زِ تُہۍ کیٛازِ دِیِو نہٕ اَسہِ مۄنجہِ ہاکھ؟ مےٚ ووٚن تۄہہِ، اِنشاء اللہ الرحمن، یُتھُے مےٚ نِش مۄنجہِ ہاکھ آنچار آسہِ، تیُتھُے کَرٕ بہٕ تۄہہِ میسیج تہٕ تۄہہِ دِمہٕ بہٕ مۄنجہِ ہاکھ آنچار تہِ۔ روٗزتو خۄش۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔